کینٛہہ مسٲیِل یِم زن اہم چھِ ییٚتھۍ سۭتۍ رِلیٹڈ، یوٚتامَتھ یِم پونٛسہٕ سۄمبراون، توٚتام کرٕ بہٕ گُزٲرِش۔ اکھ اہم مسلہٕ چھُ کہِ مردن ہٕنٛدِ طرفہٕ ہٮ۪کوا قۄربٲنی کٔرِتھ؟ یہِ چھُ مُختٔلِف فِیہ معاملہٕ۔ تہٕ علماء چھِنہٕ اَمِکۍ قٲیِل روٗدۍمٕتۍ، اکثر علماء کینٛہہ، تِم چھِ ونان نہ سا، بلکہِ زِندن ہٕنٛدِ طرفہٕ چھِ قۄربٲنی، مردن ہٕنٛدِ طرفہٕ چھَنہٕ قۄربٲنی کینٛہہ۔ وۄنۍ یِم اَمِکۍ قٲیِل تہِ چھِ، تِم چھِ یہِ ونان کہِ تیٚلہِ گژھِ الگ جانور آسُن، أمِس جانور سُنٛد ماز گژھِ میکزِمم یُن کرنہٕ غریٖب غُرباتن اندر تقسیٖم، تیٚلہِ ہٮ۪کو مردٕ سٕنٛدِ طرفہٕ قۄربٲنی کٔرِتھ۔ سُہ گژھِ الگ جانور آسُن، پتہٕ گژھِ أمِس جانور سُنٛد ماز یُن سورُے قریباً غریٖب غُرباتن اندر تقسیٖم کرنہٕ۔ بٔڑِس جانورس اندر چھِ گٔمٕتۍ شامل صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ سُہ گوٚو کہِ گاو آسہِ، داند آسہِ، اوٗنٹ آسہِ، أمِس نِش چھِ گٔمٕتۍ اکھ روایت اوٗنٹس منٛز تہِ ستھ، بیٛاکھ روایت گٲو منٛز تہِ ستھ، اکھ روایت اوٗنٹس منٛز 10، گٲو منٛز ستھ۔ البتہ یہِ چھُ مُختٔلِف فِیہ معاملہٕ یِتھ پٲٹھۍ۔ سُہ گوٚو یہِ کہِ کینٛہہ چھِ ونان یِم گٔے ستھ فرد، ستھ فرد گژھن اتھ اندر شٲمِل، ستھ فیملی نہٕ کینٛہہ۔ تہٕ مگر کینٛہہ چھِ ونان ییٚلہِ شرکوت چھُ جٲیز، تیٚلہِ ہیٚکن ستھ فیملی تہِ اتھ اندر شرکت کٔرِتھ۔ ییٚمِس نہٕ کُنُے زوٚن جانور اننُک آسہِ طاقت، سُہ ہیٚکہِ بٔڑِس جانورس اندر شریٖک سپدِتھ۔ یہِ گژھِ تٔمۍ سٕنٛدِ بدل تہِ انشاءاللہ، یہِ گژھِ تٔمۍ سٕنٛدِ فیملی ہٕنٛدِ طرفہٕ تہِ انشاءاللہ العزیز۔ لہذا اتھ اندر چھنہٕ بامبرنٕچ ضروٗرت کینٛہہ۔ یہِ چھِ حض واجب کِنہٕ سنت مؤکدہ؟ یہِ چھُ سنت مؤکدہ۔ امہِ خٲطرٕ چھِ حض ضروٗرت صاحبِ نصاب آسُن، صاحبِ زکوٰۃ آسُن؟ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم ہو چھِ برابر مدینہ شریفس اندر قۄربٲنی کٔرمٕژ، ییٚلہِ نہٕ تِم کُنہِ ؤری ٲسۍ صاحبِ زکوٰۃ۔ اتہِ چھُ ہٲیِتھ ییٚمِس تہِ طاقت اللہ تعالیٰ ہن دیُتمُت آسہِ، أزۍ صُبحن تام گٔژھتن طاقت، پگاہ صُبحس تام گٔژھتن طاقت۔ ایون دو کہِ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو، رحمت اللہ علیہ چھِ فرماوان، اگر وٕنکیٚنس پونٛسہٕ آسہِ اویلیبل، اگر وۄزُم تہِ پیٚیہِ اَنُن، یہِ چھِ ایکسپیکٹ مےٚ یِیہِ اتھ سلسلس اندر عیٖذ دۄہ پونٛسہٕ، عیٖذ پتہٕ ہٮ۪کہٕ بہٕ أمِس نکھٕ وٲلِتھ، اتھ تہِ چھُنہٕ حرجہِ کانٛہہ، مگر کرُن گژھِ۔ کیٛاہ حض؟ یۄس وکالتن قۄربٲنی کرنہٕ چھِ یِوان، دارالعلوم والیو چھُ دوٚپمُت، بٔڑِس چاروٲیِس منٛز 40,000، لۄکٹِس چاروٲیِس منٛز 20,000 یا 12,000۔ اگرچہِ اتھ جواز چھُ وکالتن کرنس، مگر بہتر تہٕ افضل چھُ پننہِ اتھٕ کرُن۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گژھِ قۄربٲنی ہُنٛد روح سانیو گرو منٛز خٲلی اور أسۍ روزو قۄربٲنی ہٕنٛدِ ثوابہٕ نِش محروم۔ لہذا زیادٕ مہٕ بنٲیِو یہِ عادت کینٛہہ۔ تہٕ أسۍ کرو دارالعلومن کُن رجوع، پننہِ اتھٕ ٲسِو ذبح کران، پانہٕ ٲسِو بٲگراوان۔ کیازِ؟ وٕنکیٚنس چھِ امہِ موٗجوٗب پریفر کران دارالعلومن کُن گژھنس۔ مُشکل چھُ گژھان کھۄجن، وۄنۍ کُس بٲگراوِ؟ وۄنۍ کُس بٲگراوِ؟ پتہٕ ہسا گژھِ گرس اندر، اللہ تعالیٰ بچٲیِن، گندگی، گُہہ آسہِ، خوٗن آسہِ، یہِ ہسا چھُ پولوشن پھٔہلاوان۔ انا للہ و انا الیہ راجعون۔ تہٕ بیٛاکھ خۄش مزٲجی چھِ تہٕ بیٛاکھ ذہنہ چھُ گوٚمُت، ہے، وۄنۍ کتھ ٲس 50، 50,000 خرچاوٕنۍ؟ یِم کٔرۍزِہو یکجا جمع، غریٖب تہٕ غرباتن کٔرۍزِہو مدد۔ یہِ چھُ بُنیٲدی طور شیطٲنی مغالطہٕ، یہِ چھُ شیطٲنی فن، امہِ نِش بٔچزیو۔ یِم چیٖز چھِنہٕ شریعتس اندر جواز تھاوان کینٛہہ۔ ییٚمہِ ساتہٕ قۄربٲنی، تمہِ ساتہٕ قۄربٲنی، ییٚمہِ ساتہٕ غریٖبن مدد، تمہِ ساتہٕ غریٖبن مدد، ییٚمہِ ساتہٕ حج، تمہِ ساتہٕ حج۔